آمُت آز جناب زہرا سلام اللہ علیہا بارنِس دۄکھس تام۔ یہِ چھُ واریاہ زیٖٹھ چھُ، قلم تہٕ لوح محفوظ مضبوٗط۔ یا صلوات پرو۔ کرِ روشن سیرن پردٕ پوش سیرن۔ پرٛژھِ سٲیِلا امام جعفر صادقس کس چھُ خاص امام یزدان۔ جعفر تہٕ جانہِ بابرے وۄنۍ کیٛاہ چھُس وَنُن؟ دوٚپنَس، دوندارو، چھِ اَسہِ تِم زٕ کِتابہٕ وانہِ، چھِ اَسہِ تِم زٕ کِتابہٕ۔ یِمن جعفر تہٕ جانہِ۔ وۄنۍ ہے اسرارِ پادشاہ دِژ خلوت، ییٚتہِ بہٕ شاہ بدرس اوس لیکھان۔ اور سون کِتابن بٔڑۍ بابن تفسیٖرات۔ تورات، انجیل، زبور، قرآن۔ تتھ منٛز سارے باقی باقی اسرار۔ کیٛاہ چھِ باسان؟ کیٛاہ کرٕ بہٕ برونٛہہ؟ تُہۍ تھٲیِو تعظیٖم حضرت زہراہس، بیٚیہِ چھِ تُہۍ ہمیشہِ کیٛازِ وقتہٕ نٮ۪ماز۔ اور صُبح آسہِ وارٕ کارٕ اورٕ پکان۔ پتہٕ چھُنہٕ یہِ، پتہٕ چھُ گژھان پتہٕ۔ اما کیٛاہ ووٚنمَس؟ یہِ بنہِ کار خبر یہِ حضرت خان۔ اما چھُم بوٗزمُت امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدۍ دوستدار ونان، چھُم بوٗزمُت 104 کِتابہٕ آسمانٕے۔ اما موسیٰ حکیمس کوٚر تِمن کتھ کِتاب۔ سبحان اللہ۔ مےٚ وَن اکھ کتھ چھُ موسیٰ کھۄتہٕ ونان۔ یُتھُے امام جعفر صادق علیہ السلام یہِ بوٗز، کیٛاہ اوس کران یہِ دوستدار؟ یُتھُے بوٗز امام، از پننہِ بٲے بیٚنہِ۔ سبحان اللہ۔ دپان بنیو حالا اوٚد موضوع رستس منٛز اوس ترٛیوٗل، زردی پھِر امام جعفر صادقس، ییٚلہِ یہِ بٔچ دِتھ ہُنٛد ناو بوٗز، وٕچھو تماشہٕ۔ بنیو حالا امام۔ دوٚپنس واہ واہ۔ امام عالم چھُ ونان، اے دوستدار، اے کوٗر صبر کوٚر۔ دوٚپنس واہ واہ۔ سبحان اللہ۔ اے فقیرا۔ آے کیٛاہ یاد پیوٚو تھوٚد۔ اے بے ہوش گوٚو امام عالم۔ یُتھُے ناو وۄنۍ کیٛاہ دیُتمُت۔ بنیو حالا امام۔ دوٚپنس واہ واہ۔ سبحان اللہ۔ بابا نے بلائی، بابا نے بلائی۔ اے جناب زہرا، یہِ چھُنہ امامس برونٛٹھ کنہِ۔ ترٛاوُن موضوع یِتھ پٲٹھۍ یلہٕ کران، اکھ اکھ لٲگۍ تھوڑا یلہٕ کران ونوس۔ بنیو حالا امام۔ دوٚپنس واہ واہ۔ ییٚلہِ ووٚننس، ہے بابا، ہے بابا، ییٚلہِ ووٚننس ہُہ موضوع، اے وقت آسہِ چھُنہٕ نٮ۪ماز ٹایم۔ ییٚلہِ وۄنۍ، ہے بابا، ہے بابا، ہے بابا، روے مُبارکس پٮ۪ٹھ۔ دوٚپنس، ژےٚ چھے نا خبر، ییٚلہِ ییٚمہِ عالمہٕ گوٚو رسوٗلِ آخر زمانے، بربادی گوٚو کوٚر زٔمیٖن زمان۔ اے دوستدار، اے بوزان زٔمیٖن زمان، ییٚلہِ جناب رسوٗلِ خدا ییٚمہِ دُنیا منٛز گوٚو، کیٛاہ اوس کران جناب زہرا؟ اے دعویٰ چھُ پننہِ پننہِ جایہِ پٮ۪ٹھ لٔڑ تُلو، کیٛاہ چھَس وَنان امام عالم أمِس دوستدارس؟ ژےٚ چھے نا خبر مٲے بو، گاو مہرن حضرت، گاو مہرن۔ کیٛاہ چھُس وَنان؟ دوٚپنَس دوستدارو، اوسُس دُنیاہَس اَندَر، اوسُس کُنی دَپان اوس، تَس تہِ پارے جِگر۔ ٲسٕس کُنی کوٗر، بیٚیہِ وَن، ٲسٕس کُنی۔ دوٚپنَس دوستدارو، اوس گاو ماران۔ اوسُس کُنی کوٗر دُنیاہَس منٛز۔ اوسُس کُنی کوٗر۔ خوٗبصوٗرتی۔ ٲس راتھ دۄہ۔ اکھ نوٗر عیان۔ وۄنۍ ناچارو، ناچار۔ ہے، کِتھ پٲٹھۍ اوس جناب زہرا پکان؟ ہے، یۄس سۄ 18 ؤری چھِ ٲسمٕژ۔ ہے، دوٚج دوٚج اوس پکان۔ کِتھ پٲٹھۍ اوس دیوارس تھر دِتھ پکان؟ تھوٚد وۄتھان جناب زہرا۔ ییٚلہِ بارس ٲس کَنہِ پٮ۪ٹھ گژھان۔ ہے، یِہوے دۄہ حض چھُو، تَوَے چھُو تۄہہِ آمٕتۍ۔ کَم دیوار آسٮ۪س کران۔ آ، کوٗر لٔجا بابو۔ کیٛاہ اوس وَنان؟ سۭتۍ سۭتۍ حسنین درٛایو نہٕ۔ یِمن بولُن اوس کیٛاہ کیٛاہ قرآن چھُ دَپان۔ سمان تٔمِس گژھان۔ کانٛہہ ما چھُ پتہٕ آو حُکُم جبرائیل امیٖنس۔ اے، ژٕ گژھ تہٕ جنابِ زہرا، جبرائیل اوس دپان، یا چون باب چھُ جنتُک مٲلِک، ژٕ چھکھ ودان۔ اما دوٚپنس، اکھ بس ابو بکر، کیٛاہ وَنان؟ دوٚپنس، ییٚلہِ آو جبرائیل امیٖن، کیٛاہ ووٚنُس بہٕ؟ کیٛاہ وَنان چھِ جبرائیل جنابِ زہرا سلام اللہ علیہا؟ دوٚپنس، سۄ دۄکھٕ لد، ہے، بہٕ کیٛاہ ژھۄپہٕ کَرٕ جبرائیل؟ ہے، مےٚ گوٚو 75 گرٕ راتس۔ دوٚپُن، سبحان اللہ۔ سۄ دۄکھٕ لد، ژھۄپہٕ ہے یا۔ یس یوٗت ستم بنہِ، چھُکھ ژٕ پانہٕ تاج سُنٛد امیٖنا۔ یس مَرِ رسوٗلِ خۄدا زِ باب سلطانے، سُہ تسلا کنہِ کھوژِ پانہٕ۔ اما جبرائیل ییٚلہِ واپس گژھِ، کیٛاہ کٔرِ جبرائیل؟ دوٚپنس، یا جبرائیل، تتہِ دٔگۍ میٲنِس باب جانس۔ وۄنۍ کٔرۍ یس یہِ وصیت میٲنۍ۔ اللہ سُنٛد میون۔ کورِ کیُتھ چھُ جان تھوٚومُت۔ تٔمۍ کورِ کیُتھ چھُ میٲنِس بابہٕ جانس لَسہٕ میون چھُنہٕ جان۔ کورِ کیُتھ چھُ جان۔ یا جبرائیل، تتہِ دٔپۍ میٲنِس بابہٕ جانس، لَسُن میون چھُنہٕ جان۔ دٔپِس کورِ کیُتھ چھُ جان۔ یس کاش کورِ واتنس کوٚر رحیمہ۔ آے جبرائیل، بہٕ کۭتیاہ ظُلُم وَنان یا جبرائیل۔ تَلہ ووت موضوع، تَلہ اَکھ نٔر تُلہ، تٔمِس اوس کَتھ آسان۔ جبرائیل امیٖنَس بغٲر اوس نہٕ کَتھ یِوان۔ تَلہ أسۍ ہا دِموس تَس باب۔ یِہوے وقت چھُ۔ تَتہِ دٔپۍ زِ بابہٕ جانس، لَسُن میون چھُنہٕ جان۔ دٔپِس کورِ کیُتھ چھُ جان۔ تہٕ جانے۔ اما یہِ گٔے اکھ، یۄس زن پانے امیر المومنین کٔر، کفن غسل دیُتُن۔ کفن وولنس، اما نرِ کنہِ دارٮ۪س قبرِ منٛز۔ نرِ دارٮ۪س بابس پنُن۔ اما یۄس بیٛاکھ کوٗر آو۔ ہاے، ہاے، ہاے۔ کورِ ماجہِ اوس سٲری۔ یۄس بیٛاکھ کوٗر آو۔ دپان صاحبِ کلام۔ محبوب۔ بوٗزُم حسرتھا آسمان مےٚ پیوٚو، بوٗزُم حسرتھا۔ شاہدیٖنو کربلا ییٚلہِ گوٚو۔ سبحان اللہ، کیٛاہ کوٚرُن؟ دپان محبوب، اَمہِ سلامت بیمار فاطمہ، اَمہِ سلامت بیمار۔ مدیٖنس منٛز کۄس کۄس تھاوان؟ اوس اکھ پیٖر صٲب، اوس اکھ پیٖر۔